اللہ تعالیٰ کرن بیان، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ سٲنۍ نماز، سٲنۍ قربٲنی، سٲنۍ زندگی، سون مرُن، سورُے چھُ کٔمۍ سٕنٛدِ رضا خٲطرٕ؟ حضرت ذات ذوالجلال حضرت اللہ جل۔ اے ربا، یہِ سورُے چھُ چانہِ۔ اور واقعی یہِ عملی ثبوت دیُت سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ اسہِ پیٚیہِ یاد، اسہِ پیٚیہِ عیٖد پٮ۪ٹھ، یوکُن مےٚ تھوڑا بہت اشارٕ دیُت، ٹایم اوس نہٕ باقی۔ ییٚمہِ ساتہٕ یِم دۄشوَے بٲژ کھڑا گٔے۔ اکھ تہِ چھُ رب سُنٛد ٹوٹھ پیغمبر تہٕ بیٛاکھ تہِ چھُ رب سُنٛد ٹوٹھ پیغمبر۔ اکھ گوٚو ییٚمہِ کامہِ خٲطرٕ کھڑا، أمِس چھُ امتحان۔ اکھ گوٚو ییٚمہِ کامہِ خٲطرٕ کھڑا کہِ أمِس آو حُکم کرنہٕ، فرض کرُن پنُن فرزند میانہِ وجہ ذبح، میانہِ رضا۔ اور امہِ پتہٕ ییٚلہِ یہِ گوٚو، سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام یہِ کتھ باوان چھِ پننِس اولادس۔ اور اولاد تہِ کیٛاہ شُکر گُزار چھُ، اولاد تہِ کیٛاہ صابر چھُ، یہِ چھُ عرض کران پننِس بابہٕ صٲبس، اے میانہِ بابہٕ صٲب، اے سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ژٕ کر سۄ کٲم، ییٚمیُک حُکم چھُ کران ذاتِ ذوالجلال حضرت اللہ جل۔ اتھ مہٕ کر دیٖری، تِکیٛازِ بہٕ چھُس زانان، یہِ ژےٚ حُکم کوٚرُتھ، یہِ ژےٚ خواب وُچھُتھ، یہِ چھُ حُکمِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُنہٕ خواب، یہِ چھُ وحی ذاتِ ذوالجلال حضرت اللہ۔ اکھ گوٚو پنُن ٹوٹھ، یُس أمِس پننہِ جانہٕ کھۄتہٕ ٹوٹھ گوٚو پنُن اولاد۔ ہر کٲنٛسہِ مٲلِس، ییٚمہِ ساتہٕ أمِس بُزرگ وقت چھُ آسان، یہِ چھُ پننہِ پانہٕ کھۄتہٕ ٹوٹھ آسان پنُن اولاد۔ اور سیدنا ابراہیم علیہ الصلوۃ والسلام، یِم 60 ؤری اولاد، 60 ؤری بعد اور امہِ پتہٕ اولاد عطا کٔرِتھ، گۄڈٕنیُک امتحان، یہِ کوٚرُن پانس تہِ۔ مگر وۄنۍ کرن بیان، ییٚلہِ ہسا وۄنۍ یہِ اولاد ووت اتھ قٲبِل کہِ وۄنۍ پکہِ ہا یہِ پننِس مٲلِس سۭتۍ۔ لرِ لرِ پکہِ ہا پننِس مٲلِس۔ دوڑ دوڑ کرِ ہا پننِس مٲلِس سۭتۍ۔ یعنی جوانی، بلوغیت۔ امہِ پتہٕ چھُ رب کران بیٛاکھ امتحان، أمِس یہِ اولاد قربان، ذبح کرُن۔ اور ییٚلہِ یہِ بوزان چھُ سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، یہِ چھُ تیار۔ بلکہِ چھُ جلدی ونان پننِس مٲلِس سیدنا ابراہیم علیہ الصلوۃ والسلام، عرض کران، جلدی کر سا کٲم، ییٚمیُک حُکم چھُ کران حضرت اللہ جل شانہ۔ ییٚلہِ دۄشوے امہِ خٲطرٕ تیار گٔے، ییٚلہِ دۄشوے یِم قربٲنی دِنہٕ خٲطرٕ تیار گٔے، لہذا قربٲنی دِژ نہٕ سیدنا ابراہیم علیہ السلام، بلکہِ تٔمۍ اسماعیل کوٚر تیار خداے سٕنٛدِ وتہِ منٛز قربان گژھُن۔ أمۍ تہِ کوٚر نہٕ کُنہِ انکار۔ أمۍ کوٚر نہٕ۔ یہِ تہِ گوٚو تیار۔ فرماوان، ییٚلہِ وۄنۍ سُہ وقت ووت، ییٚلہِ وۄنۍ دۄشوے ایگری گٔے اَمہِ کامہِ خٲطرٕ، ییٚلہِ وۄنۍ تیار گٔے، ییٚلہِ وۄنۍ سیدنا ابراہیم علیہ السلام سپورٹ کوٚر پننِس اولاد سٕنٛدِ طرفہٕ، یِمو ہیوٚت برٛونٛہہ کُن نیرُن۔ فرماوان، شیطان آو، شیطانس گوٚو نہٕ یہِ برداشت۔ شیطانس گوٚو نہٕ یہِ برداشت، کیٛاہ ابراہیم علیہ السلام کرِ پننِس اولادس سۭتۍ وتہِ منٛز قربان؟ یہِ گوٚو نہٕ شیطانس برداشت۔ یہِ آو ابراہیم علیہ السلامس نِش۔ نزدیٖک آو، اے ابراہیم، کیٛاہ ژےٚ چھُے یہِ زانٛہہ بوٗزمُت؟ ژےٚ وُچھُتھ خواب، خوابس پٮ۪ٹھ چھُکھ نہٕ یوٗتاہ یقیٖن کران۔ ژےٚ چھُے یہِ زانٛہہ بوٗزمُت کٲنٛسہِ مٲلۍ چھُ پنُن ٹوٹھ اولاد کوٚرمُت قربان، پانہٕ پننہِ پانہٕ چھُن کوٚرمُت ذبح، شاخ چھُن کٔشمُت، ذبح چھُن کوٚرمُت۔ ژٕ کُس مولہ ہو؟ یُتھ مولٕے نہ چھُے نہٕ کانٛہہ، کٲنٛسہِ مٲلۍ چھُ پنُن اولاد ذبح کوٚرمُت، ژٕ کُس مول چھُکھ؟ ابراہیم علیہ السلامس باسیو، یہِ چھُ شیطان آمُت یتھ کامہِ منٛز مےٚ رُکاوٹ کرنہٕ خٲطرٕ۔ توے چھُ یہِ پنُن حٲضِر اتھ مےٚ نِکہِ جمرہ عقبہس منٛز واتان چھِ، اتی چھِ کنہِ پھٔلۍ ستھ چلاوان، یِتھے پٲٹھۍ چھِ اکھ جایہِ ستھ کنہِ پھٔلۍ تُلان۔ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھِ چلاوان أمِس شیطانس۔ ییٚلہِ چلاوان چھِ، یہِ آو بیٚیہِ۔ دوٚیِم پھِرِ چلاونَس گٔے ستھ، یہِ آو بیٚیہِ۔ ترٛیٚیِم پھِرِ چلاونَس گٔے ستھ۔ اَمہِ پتہٕ ژوٚل یہِ شیطان۔ یِہوٚے عمل چھِ آز پٮ۪وان کرٕنۍ حقانی حٲج صٲبن۔ یہِ عمل آو، یہِ تیٖژاہ پسند، تیٖژاہ پسند کہِ یہِ عمل تھوٚو برقرار۔ دوٚپُن، یِم گٔے، یِم میٲنِس نبی صٲبن اُمتی ٲخر زمانس اندر یِم تہِ حج کرنہِ گژھان، تِمن پٮ۪ٹھ چھُ یہِ عمل لٲزم۔ تِمن پٮ۪ٹھ چھُ یہِ کٲم کرٕنۍ لٲزم۔ تیُتھ کال نہٕ تِمن حج قبوٗل، تیُتھ کال نہٕ تِمن حج قبوٗل کِہیٖنۍ، یُتھ کال نہٕ یِتھَے پٲٹھۍ ستھ ستھ کنہِ پھٔلۍ چلاوان، یِتھ پٲٹھۍ سیدنا ابراہیم علیہ السلامن یہِ عمل۔ اور اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یِم کنہِ پھٔلۍ چلایہِ، ییٚمہِ ساتہٕ شیطان آسہِ، اَمہِ ساتہٕ کُس شیطان چھُ أمِس؟ یہِ چھُ واقعی بظٲہِر عمل کران، مگر دِلس تیار۔ یہِ چھُ أمِس تَتہِ، یہِ ترٛایہِ نہٕ۔ توے حضرت شبلی علیہ رحمہ، یُس وقت بوٚڑ بارٕ صوفی اوس، یہِ چھُ مےٚ اَکہِ دۄہ ییٚتہِ ووٚنمُت۔ أمِس ییٚلہِ پنُن مُریٖد آو، دوٚپُن، "مےٚ حظ کوٚر حج، بہٕ حظ آس حج کٔرِتھ۔" اور أمِس چھُ یہِ اَکہِ اَکہِ ہُنٛد سام ہٮ۪وان، فلٲنۍ جایہِ گوٚو کانٛہہ، ہُتٮ۪ن گوٚو کانٛہہ، یوٚت گوٚو کانٛہہ، ہر کُنہِ جایہِ چھُ ظٲہِر تہِ وَنان تہٕ بٲطِن تہِ وَنان۔ ییٚلہِ ووٚنُن دوٚپنَس، "کیٛاہ؟ جمرہ عقبہس کوٚرمُت شیطان موکھن؟" اہن حظ، شیطان تہِ حظ کوٚر۔ دوٚپنَس، کیٛاہ؟ ییٚمہِ ساتہٕ ژےٚ یِم کنہِ پھٔلۍ چلٲوِتھ، ستھ کنہِ پھٔلۍ چلٲوِتھ شیطان مورُتھ، تَمہِ ساتہٕ گوٚیا ژےٚ اَکہِ سیکنڈ یہِ خیال کہِ بہٕ چھُس ییٚمِس شیطانس منٛز دِلس منٛز جاے دِژمٕژ۔ بہٕ چھُس اَمہِ دِلہٕ منٛز شیطان نٮ۪بر کڑان، یہِ خیال گوٚیا؟ دوٚپنَس، نہ، کنہِ پھٔلۍ چلاوان چلاوان گوٚو نہٕ یہِ خیال۔ دوٚپنَس، تیٚلہِ مان، تیٚلہِ چھُ شیطان۔ ژٕ اکھ تیٚلہِ تہِ کھٲلِتھ۔ ظٲہِرن چلٲوِتھ ژےٚ کنہِ پھٔلۍ۔ مگر دراصل یِم کنہِ پھٔلۍ چلاوان چلاوان یُس ژےٚ تصور اوسُے تھاوُن، یُس ژےٚ خیال اوسُے دِلس منٛز تھاوُن، کوٚڑُم شیطان، کوٚڑُم خبٲیِش، کوٚڑُم شیطان۔ یعنی ییٚتہِ تہِ شیطان اوسُے رُکاوان، تَتھ اوسُے ژےٚ ییٚتہِ آز أمِس شیطانس چھُٹی اَمہِ دِلہٕ منٛز۔ کیٛاہ یہِ خیال ووت؟ تیٚلہِ مان، ژےٚ چھُے ظٲہِر شیطان، مگر شیطان مار، ژےٚ اصلی تصور چھُے، صحیح تصور چھُے شیطان۔ یہِ چھُنہٕ، ہر کُنہِ عملہِ چھُ ظٲہِر، ظٲہِر تہٕ ظٲہِر۔ یِتھ پٲٹھۍ قربان چھِ أسۍ کران، قربان گوٚو اکھ ظٲہِری چھِ أسۍ جانورس ذبح۔ نہ، اصل چھُ ژےٚ پنٕنٮ۪ن تِمن سارنٕے خواہشن خۄش کرُن۔ ظٲہِر گوٚو ژٕ چھُکھ جانورس خۄش کران۔ جانور، گوٚو ظٲہِر، شریعت۔ مگر بٲطِنس منٛز چھُے ژےٚ اَمہِ شریعت سۭتۍ تَتھ خۄش کرُن یُس ژےٚ خدایَس نِش دوٗر چھُے۔ أسۍ کیٛاہ؟ أسۍ چھِ ظٲہِر، مگر صوفیاء کرام چھِ ظٲہِرس سۭتۍ بٲطِنس سۭتۍ۔ بٲطِنس سۭتۍ۔ تِکیٛازِ ہتن کیٛاہ چھُ نٮ۪مازِ؟ قبوٗل کتہِ چھُ سۄ نٮ۪ماز خۄدایس؟ پسنٛد کتہِ سۄ نٮ۪ماز خۄدایس؟ یتھ نٮ۪مازِ منٛز ژٕ سجدٕ کرکھ، مگر یہِ گوٚو اَکہِ سیکنڈ خٲطرٕ خیال، مےٚ چھُ برٛونٛہہ خۄدا۔ ییٚلہِ اَکہِ سیکنڈ خٲطرٕ خیال گوٚو۔ قبوٗل کتہِ چھُ تٔمِس بنٛدٕ سُنٛد مسجدِ اَژُن، ییٚمِس نہٕ 5 مِنٹن خٲطرٕ یا اَکہِ سیکنڈ خٲطرٕ یہِ خیال گژھِ، نہ، بہٕ چھُس دُنیاہُک یہِ بازر ترٛاوان، یہِ شیطان سُنٛد گڑھ چھُ، بہٕ چھُس خۄدایہِ سٕنٛز خدمتس منٛز وٕچھان۔ أمِس اَکھ رَژھ تہِ روزِ خیال، کَتہِ آسہِ اللہ تعالیٰ ہَس أمۍ سُنٛد یُن پسنٛد؟ ییٚمِس نہٕ یہِ پتہ چھِ، یہِ ہر نیت، انما الاعمال بالنیات، عملن ہُنٛد دارومدار چھُ نیتس پٮ۪ٹھ۔ اور ہر کانٛہہ عمل کرُن، یوٚت کال نہٕ نیت انسانس صحیح آسہِ، صحیح آسہِ، عمل کران کران۔ أمِس نہٕ اَکہِ سیکنڈ خٲطرٕ خیال گژھِ۔ سُہ عمل کَتہِ گژھِ تٔمِس پسنٛد؟ تہٕ لہذا چھُ میانیو عزیزو، میانیو بزرگو، ضروٗری یۄس تہِ کینٛہہ اعمال صالح أسۍ کرو، اعمال صالح کرنہٕ برونٛہہ پنٕنۍ نیت درست صحیح بناوو، خالص بناوو۔ فرماوان، اَمہِ پتہٕ ییٚلہِ شیطان دوٗر ہٹیو، برونٛہہ کُن درٛاے سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُہ وٲتۍ مِنیٰ کِس بازرس اندر۔ وٲتۍ تَتھ جایہِ، یتھ جایہِ وۄنۍ قرار کوٚرُکھ، تَتھ جایہِ چھُ قربان گژھُن سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ اَمہِ برونٛہہ کہ زمینس پٮ۪ٹھ یی ساونہٕ سیدنا اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ ترٛےٚ وصیت چھُ کران سیدنا اسماعیل علیہ الصلوۃ والسلام پننِس بابس۔ ترٛےٚ وصیت چھُ کران۔ نمبر 1، حتیٰ کہ ایگری چھُنہٕ قربان گژھنہٕ خٲطرٕ سیدنا اسماعیل علیہ السلام۔ تیار چھُ؟ امہِ باوجود چھُ عرض کران، اے ابا جان، میانہِ یِم نرِ زنٛگہٕ، یِمن کر گنٛڈ رَزِ۔ یِمن کر گنٛڈ رَزِ۔ خبر ییٚمہِ ساتہٕ ژٕ شراکھ چلاوکھ میانہِ گردنہِ پٮ۪ٹھ، میٲنِس ۂٹِس پٮ۪ٹھ ییٚلہِ شراکھ چلاوکھ، خبر بہٕ ما کرٕ ژھٹھ ژھٹھ۔ یہِ ژھٹھ ژھٹھ کرٕنۍ ما گژھِ نہٕ ژےٚ برداشت، ژٕ ما گژھکھ گۄنہگار۔ پننہِ شانہِ۔ اکھ وصیت، دوٚیِم وصیت۔ یِم حض میٲنۍ خوٗنہٕ بٔرِتھ جامہٕ آسن۔ ییٚلہِ حض مےٚ ذبح کٔرِتھ، یِم حض یِم پَلو میٲنۍ آسن، یِم جامہٕ مبارک آسن، یِم ہسا گٔژھۍ میانہِ ماجہِ چشمہٕ۔ تٔمِس برونٛہہ کنہِ حض۔ تَمہِ ساتہٕ میلہِ تسکین قلب أمِس۔ کیٛاہ سۄ ٲس صابرہ۔ تٔمۍ کوٚر تَمہِ ساتہٕ صبر، ییٚمہِ ساتہٕ ابراہیم علیہ السلام ژاو اَتھ وادی منٛز، غیر ذی زرع وادی منٛز، اور عرض کوٚرُن، أمۍ کوٚر عرض پننِس خاندارس سیدنا ابراہیم علیہ السلامس، مےٚ کُس ترٛاوَکھ ژٕ؟ ییٚتہِ نَس کِہیٖنۍ چھُنہٕ، ییٚتہِ نَس آب قدم چھُنہٕ، مےٚ کٔمِس ترٛاوَکھ؟ مےٚ چھُ یی۔ از تک حضرت اللہ۔ اور ییٚلہِ بوٗزُن أمِس، یہِ ٲس نہٕ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن نِش۔ کٲنٛسہِ واتان دیٖنس اندر تکلیف، تھوڑا معمولی تکلیف واتان کٲنٛسہِ دیٖنس اندر، امہِ پتہٕ چھِ أمِس پنٕنۍ موج، سارے چھِنہٕ نیک کینٛہہ، بہٕ وَنہٕ میکزِمم چھُ وٕنکیٚن زیادٕ پہمتھ تعداد یِمن ہُنٛد۔ موج چھَس وَنان، بیٚنہِ چھَس وَنان، یا خانٛدارِنۍ چھَس وَنان، "وۄنۍ کیٛاہ دیٖن ژےٚ؟" وۄنۍ روٗد نا بیٚیہِ کٕہٕنۍ۔ وۄنۍ چھُ ژٕے یوت۔ حتیٰ کہ اگر اَکُے کوٚنٛڈ آسہِ کٲنٛسہِ شخصس، کٲنٛسہِ جوانس اَکُے کوٚنٛڈ آسہِ دیٖنہٕ باپتھ۔ اگر اَکُے زخم آسہِ دیٖنہٕ باپتھ، زخم نہٕ کینٛہہ، اگر گُر بلٲے یَکھٕے ٲس دیٖنہٕ باپتھ، أمِس کیٛاہ چھُ پنٕنۍ گرِ؟ وۄنۍ چھُنہٕ کٕہٕنۍ گرِ، وۄنۍ چھُ ژٕے یوت عالم۔ بیٚیہِ چھُنہٕ کٕہٕنۍ دیٖن بچاونہٕ خٲطرٕ۔ یہِ چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ مگر صحابیات، یِم صحابیات، صحابن ہٕنٛز گرٕ واجنہِ آسہِ، یَتھ منٛز صحابی، یِم ٲسۍ فخر کران، کہِ چھا سٲنۍ نیٚچوۍ چھِ لگان قربان کَمہِ باپتھ؟ یِم چھِ اسلامس، بلکہِ ماجہِ آسہٕ پننٮ۪ن اولادن، یِم آسہٕ پیش کران در خدمت جناب محمد۔ اور فخر آسہِ کہِ چھا سٲنۍ نیٚچوۍ، سٲنۍ اولاد، یِم کٔرۍ قبول جناب محمد۔ سونچس، سونچس، سونچس۔ اور یِہوٚے اوس سیدنا ہاجرہ علیہ الصلوۃ والسلام۔ اگر أمِس پتہ آسہِ ہا نا، یہِ کَرِ وابے، یہِ ژَٹہِ پانَس پَلو، یہِ کَرِ پانَس مَس، یِتھ پٲٹھۍ سانہِ ماجہِ بیٚنہِ ہُنٛد اکثر ہُنٛد تعداد چھُ۔ یی، اکثر ہُنٛد طریٖقہٕ چھُ یی۔ یہِ کَرِ واویلا، یہِ ژَٹہِ بُتھ پانَس، یہِ ژَٹہِ پَلو پانَس، گریبان پھاڑِ۔ ییٚلہِ یہِ بوزِ، نیٚچوٗ گوٚو شہیٖد۔ اگر أمِس یہِ پتہ آسہِ، تیٚلہِ وَنٮ۪س نہٕ میٲنۍ جان چھِ میانہِ۔ یِم جان کٔرۍ میانہِ ماجہِ۔ اور تٔمِس میلہِ دِلس قرار، دِلس سکوٗن۔ کہِ چھا میون نیٚچوٗ کوٚر میٲنِس نیٚچوِ سٕنٛز قربٲنی، سیدنا اسماعیل علیہ السلام سٕنٛز قربٲنی کٔر خدایا پسند، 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 پسند۔ ترٛیٚیِم وصیت، میانہِ باب صٲب، بہٕ چھُس وۄنۍ تیار اَمہِ کامہِ خٲطرٕ کہِ ژٕ کَرَکھ مےٚ قۄربان۔ ژٕ چھُکھ تیار، ژٕ چھُکھ تیار۔ مگر اَمہِ باوجوٗد کیٛاہ گٔے؟ کیٛازِ ییٚمہِ ساتہٕ ژٕ شراکھ، ییٚمہِ ساتہٕ میون گلہٕ مُبارک، ییٚمہِ ساتہٕ میانہِ یِم ژور اَنٛد، اَمہِ ساتہٕ ما یی ژےٚ شفقت پننِس اولادس پٮ۪ٹھ؟ یہِ خشم، خشم، خشم۔ یہِ خشم، خشم، خشم۔ پننہِ اَتھٕ پنُن اولاد ترٛاوُن ذبح۔ یہِ چھُ وَنُن سہل، سہل، سہل۔ وَنُن چھُ سہل، سہل، سہل۔ وۄنۍ ؤنِتھ ہیٚکہِ کانٛہہ تہِ، بہٕ حض کَرے پَنُن نیٚچوٗ قۄربان میانہِ نبی، میانہِ خدایا، بہٕ حض کَرٕ چانہِ باپتھ پَنُن قۄربان، قۄربان۔ چھُ وَنُن سہل، مگر کَرُن چھُ۔ گفتار کا غازی کوئی بھی بن سکتا ہے، لیکن کردار کا غازی کوئی کوئی۔ یُس کردار چھُ ہاوُن اَتٮ۪ن بظٲہِر، ظٲہِر۔ یہِ چھُنہٕ سارنٕے ہٕنٛز بسٕچ کٲم۔ گُفتار ؤنِتھ ہیٚکہِ نہٕ۔ وَنان چھِ أسۍ، مگر ییٚمہِ ساتہٕ کرنٕچ کٲم چھِ واتان، تَتہِ چھِنہٕ أسۍ پَتہٕ وُتران سٲری۔ اصل مےٚ چھُ بنُن کردار، اصل مےٚ چھُ بنُن کرن وول، ونن وول۔ اگر نَے بنہِ کینٛہہ، مگر کرن وول چھُ۔ اگر نَے کرِ کینٛہہ، بہٕ کرٕ ہُہ، بہٕ کرٕ یہِ، اگر سۄ کرِ، سُہ چھُس وننہٕ خٲطرٕ۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ ٹھیٖک چھا؟ ترٛیٚیِم وصیت کیٛاہ کٔر؟ اے میانہِ ابا جان، سیدنا ابراہیم علیہ الصلوۃ والسلام، پننٮ۪ن چشمن پٮ۪ٹھ تھٲیزِ پَٹ گٔنٛڈِتھ۔ تاکہِ ییٚمہِ ساتہٕ مےٚ ذبح کَرٕ، اَمہِ ساتہٕ ما یی ژےٚ کُنہِ قٕسمٕچ شفقت مےٚ پٮ۪ٹھ، خشم ما گژھِ۔ ذبح ما گژھِ۔ چونکہ اتھ منٛز چھِ واریاہ روایت یِوان، ییٚلہِ ہسا أمۍ ذبح لوگ کرُن، بسم اللہ، اللہ اکبر، مگر ذبح چھُنہٕ۔ اَسہِ تۄہہِ بوٗزمُت، ذبح چھُنہٕ۔ اَمہِ پتہٕ چھِ یہِ شاخ۔ اور شاخ چھُ، اَمہِ شاخ سۭتۍ چھِ 72 اور غضبناک چھُ گژھان۔ تِکیٛازِ محبت موٗجوٗب چھُ خۄداے سٕنٛدِ رضا موٗجوٗب۔ معشوق، عاشقس چھُ معشوق۔ شاخ، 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 شاخ۔ یہِ گوٚو نہٕ برداشت۔ تَوَے کٔرٕن اَتھ پٮ۪ٹھ شرارت۔ أمۍ شاخہِ کیٛاہ آواز؟ یہِ گٔے گویا، گویا، گویا آواز۔ ژٕ چھَم اَکہِ لَٹہِ وَنان ژَٹُن، ژٕ ژَٹ یہِ گردن، ژٕ چھَم اَکہِ لَٹہِ۔ رۄب چھُ سَتہِ ہَتہِ لَٹہِ وَنان۔ کُہُنٛد وَنان؟ چون وَنان کِنہٕ رۄب سُنٛد؟ یہِ گوٚو اکھ قول۔ بیٛاکھ مشہوٗر قول۔ فرمان، ییٚلہِ وۄنۍ یِم چیٖز تہِ گٔے، اَمہِ پتہٕ چھُ بیٚیہِ تہِ شاخ سیدنا ابراہیم علیہ السلام پٲٹھۍ چھِ آسان گٔمٕتۍ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ پننِس محبوب، پننِس عاشق سیدنا ابراہیم علیہ السلام سُنٛد یہِ حساب وُچھ کہِ پٔزۍ گوٚو دِلی طور ظٲہری یوت نہٕ کینٛہہ، باطنی طور دۄشوَے کامہِ خٲطرٕ تیار۔ فرمان ییٚلہِ اَمہِ پتہٕ زور، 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 اَتہِ گوٚو کیٛاہ تام ذبح۔ اَتہِ گوٚو کیٛاہ تام ذبح۔ باسیو، لٔگۍ گٔمٕتۍ ذبح۔ گوٚو، ییٚلہِ گوٚو، برونٛہہ کَنہِ وُچھُن کھڑا سیدنا ابراہیم، اسماعیل علیہ السلام۔ تہٕ ذبح وُچھُن پایَن تَل گوٚمُت دُمبہٕ، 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 دُمبہٕ۔ گوٚو حیران، کوٚرُن عرض پننِس خۄدایس، نظر پننِس خۄدایس، مےٚ کیٛاہ مطلوب اوس ذبح کرُن، مےٚ کیٛاہ مقصد اوس ذبح کرُن، سُہ چھُم برونٛہہ کنہِ کھڑا پنُن اولاد آسان۔ مگر ذبح کیٛاہ گوٚو؟ فرماوان ربن سوٗزنس سیدنا جبریل علیہ الصلوۃ والسلام۔ سلام، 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 اے ابراہیم علیہ السلام، سلام۔ بہٕ حض سوٗزُس خۄدایَن اور آز ووٚنُن تیز، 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 سیدنا ابراہیم علیہ السلام، سیدنا جبریل علیہ الصلوۃ والسلام، تَمہِ ساتہٕ چھُنہٕ تیز رفتٲری ہٲومٕژ۔ ییٚمہِ ساتہٕ یِہوٚے ابراہیم علیہ السلام نار ترٛاوناو، ربن فرمونس، اے جبریل، جلد گژھ، جلد گژھ۔ وُنہِ چھُ نمروٗد کران ارادٕ کہِ بہٕ ترٛاوَن، بلکہِ تُلُن آو، منجنیٖقس منٛز آو تُلُن۔ ابراہیم علیہ السلام نارس منٛز آو ترٛاونہٕ۔ مگر وُنہِ گژھِ نارس منٛز آسُن ترٛاونہٕ ابراہیم علیہ السلام۔ اَمہِ ساتہٕ بیان کران جناب محمد عربی۔ تَتھ جبریل صاحب وَنان، ژےٚ کَمہِ ساتہٕ تھوٚومُت زیادٕ، زیادٕ، زیادٕ پَنُن تیز رفتٲری؟ ہر ساتہٕ ٲسٕم تیز رفتٲری۔ مگر فرماوان، کینٛژھن مقامن پٮ۪ٹھ ہٲو مےٚ زیادٕ، زیادٕ تیز رفتٲری۔ یِتھَے پٲٹھۍ دوٚیمہِ پھِرِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یوسف علیہ السلام سٕنٛدیو بایو سیدنا یوسف علیہ السلام چیٖرِس منٛز ترٛوو۔ ربن کوٚرُس حُکم، اے سیدنا جبریل علیہ السلام، جلد گژھ۔ بایو تُل، بایو تُل سیدنا یوسف علیہ السلام ترٛووُکھ چیٖرِس۔ وۄنۍ گژھِ ژٔکِس تَل واتُن، برونٛٹھٕے گژھ، پَرن، پَرن سیدنا یوسف علیہ السلام۔ اور بیٛاکھ مقام اوس یِہوٚے، نہٕ شاخ تُج سیدنا ابراہیم علیہ السلام، وۄنۍ لوگُن زور، زور، زور۔ یہِ گلے مبارک تُہنٛدِ خٲطرٕ سیدنا اسماعیل علیہ السلام۔ یلہٕ گژھ، تُلُن اَمہِ جنتہٕ منٛز۔ یہِ لٹکاوُن، ابراہیم علیہ السلام سٕنٛز پایہِ نازن تل، تھوٚد تُلُن سیدنا اسماعیل علیہ السلام۔ والسلام۔ وفديناه بذبح عظيم۔ دوٚپُس، اے میانہِ ٹاٹھہِ پیغمبر، اے میانہِ خلیل علیہ الصلوۃ والسلام۔ ربن حض سوٗزنَے أمِس بدل، اسماعیلس بدل فِدیہ، وفديناه بذبح عظيم، عظيم، عظيم۔ دُمبہٕ سوٗز ذبح۔ یہِ دُمبہٕ گوٚو ذبح۔ بس یہِ حض چھُ تَتھ۔ چون ذبح کُس گوٚو؟ جناب، ذات جلال حضرت اللہ۔ یعنی کیٛاہ سماج؟ کیٛاہ سماج چھُ ییٚمہِ ساتہٕ وصیت چھُ کران؟ ییٚمِس قربان چھُ آسان، سُہ چھُ کران وصیت، مےٚ کِتھ پٲٹھۍ کٔرۍ زِ قربان، کِتھ پٲٹھۍ کٔرۍ زِ قربان؟ کوتاہ ٲسۍ مطمئن؟ اور کَمہِ آیہِ چھُ مطمئن گژھُن ییٚمہِ ساتہٕ أسۍ قربان کران چھُ؟ کِتھ پٲٹھۍ چھِ أسۍ پنُن دِل جوڑان اور کیٛاہ طریٖقہٕ اوس سیدنا ہاجرہ علیہ الصلوۃ والسلام؟ ییٚمہِ ساتہٕ أمِس وننہٕ آو کہِ اَسہِ چھُ قربان کرُن، اَسہِ چھُ حُکُم کرُن ربِ کائنات۔ أمۍ ووٚن نہٕ أمِس اَمہِ ساتہٕ۔ ہتہٕ بظٲہِر اوس نہٕ ابراہیم علیہ السلام اوس نہٕ بظٲہِر، مگر مول گۄڈٕنیتھ یہِ آو ابراہیم علیہ السلام چھُ گۄڈٕ پانَس نِش دوٗر۔ کُس؟ اسماعیل۔ یہِ 5 منٹن ہٕنٛدِ خٲطرٕ ہیٚکہِ ہا نہٕ أمِس پنٕنۍ خانٛدارِنۍ ؤنِتھ، "اے ابراہیم، آز آکھ ژٕ پننہِ بہٕ کرٕ نیٚچوٗ قربان۔" ژےٚ چھےٚ پتہ یہِ نیٚچوٗ کِتھ پٲٹھۍ روٗد آلوٗد؟ سانٮ۪ن مالٮ۪ن ہٕنٛدۍ۔ ژےٚ چھےٚ پتہ یہِ کِتھ پٲٹھۍ روٗد آلوٗد؟ وُنہِ اوس شُر، وُنہِ اوس دۄدٕے چٮ۪وان۔ بہٕ وَنہٕ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ وُنہِ اوس دۄدٕے چٮ۪وان۔ ژےٚ دیُتُے خۄدایَن پانَس نِش دوٗر۔ اور درٛاو تھَس بہٕ یَتھ غیر عزیٖزَس منٛز۔ یہِ ووٚن نہٕ تٔمۍ، تٔمۍ ووٚن نہٕ کِہیٖنۍ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پیٚیہِ کَتھ۔ کر تھَس نِش دوٗر، ژےٚ چھےٚ پتہ، مےٚ کۭژاہ سختی پیٚیہِ۔ ییٚلہِ نہٕ آب اوس، مےٚ کوٚر صفا مروہ پھیٖرِتھ۔ یِمن کوہن پھیٖرِتھ، وۄنۍ ما کُنہِ جایہِ آب؟ کیٛازِ مےٚ پوٚر سیدنا اسماعیل علیہ السلام۔ یہِ کیٛاہ 5 منٹن ہُنٛد؟ مگر نہٕ، مگر نہٕ، مگر نہٕ۔ کُنہِ قٕسم، اعتراض کوٚر سیدنا ہاجر علیہ السلام۔ مےٚ کوٚر خیال مہربٲنی۔ کُنہِ قٕسمٕچ کتھ۔ ہاجر علیہ السلام۔ اور ییٚمِس قربان چھُ کوٚرمُت اسماعیل علیہ السلام، میانہِ بابا بنے زانٕے، ژٕ زانٕے۔ یہِ اوس نا اَمہِ برٛونٛہہ اَکہِ لَٹہِ آمُت، مگر تَمہِ لَٹہِ تہِ اوس اسماعیل علیہ السلام کھیوٚمُت۔ گویا اَمہِ ساتہٕ چھُ گۄڈٕنِچ لَٹہِ وٕچھان اسماعیل علیہ السلام پنٛنِس بابہٕ سٕنٛز۔ یہِ کیٛاہ نہٕ أمِس ؤنِتھ؟ ژےٚ وٕچھُتھ، ژےٚ وٕچھُتھ، گۄڈٕنیُک وٕچھُتھ، مےٚ دوٚپ، ژٕ وَنان بہٕ ژےٚ دِمو۔ اور بیٚیہِ چھِ وٕچھمُت اوس نہٕ أمۍ برٛونٛہہ۔ کیٛاہ حُکُم کیٛاہ اوس؟ پانَس نِش کَرُن دوٗر۔ مگر اولاد تہِ کیٛاہ چھُ؟ یہِ چھُنہٕ، بہٕ نَے زانان، بہٕ چھُس مول۔ توے ووٚن علامہ اقبال علیہ رحمہ، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ یہِ کیٛاہ؟ یہِ اوسا کٲنٛسہِ بُزرگہٕ سٕنٛز نظر؟ یہِ اوسا کٲنٛسہِ اہلِ سٕنٛز نظر أمِس اسماعیلس؟ کِنہٕ یہِ ٲس مکتبٕچ کرامت؟ کِنہٕ تِتھِس مکتبس منٛز اوس نہٕ اسماعیل علیہ السلام کوٚرمُت یہِ یُتھ درس، ییٚتہِ یُتھ درس میوٗل؟ سکھائے کس نے اسماعیل کو آداب بندگی؟ اما کٔمۍ اوس ہیٚچھنومُت أمِس اسماعیل علیہ السلامس فرزند سٕنٛدۍ آداب کیٛاہ چھِ؟ فرزند کیُتھ گژھِ آسُن؟ مٲلِس ماجہِ ہٕنٛز کِتھ پٲٹھۍ چھِ خدمت؟ اسماعیل علیہ السلام چھُ تٔمِس مٲلِس پٮ۪ٹھ کران بھروسہٕ، یُس مول نہٕ وُنیُک تام وُچھمُت چھُ۔ ییٚلہِ پٮ۪ٹھ زامُت چھُ، تَنہٕ پٮ۪ٹھ چھُ اسماعیل علیہ السلام وُچھمُت، یہِ چھُ مول، مول کُس چھُ؟ تِکیٛازِ مٲلِس چھُ امتحان چلان، چھُ وَنان، اولاد کوٚر مےٚ عطا، مگر پانَس نِش نہٕ تھاوُن کینٛہہ، پانَس نِش کَرُن دوٗر۔ اور أمِس چھُ وۄنۍ رچھان، رچھان، ظٲہِرَن چھِ رچھان پالان موجی یوت۔ موجی یوت چھِ أمِس وۄنۍ، مگر مٲلِس چھُنہٕ زانان۔ مگر ییٚلہِ مٲلۍ ووٚنُس، میٛانہِ اولادا، بہٕ چھُس خواب وٕچھان، خوابَس منٛز چھُس بہٕ وٕچھان، بہٕ کَران چھُس ذبح۔ اور أمۍ کٔر زیادتی ووٚننَس، نہ حظ، بہٕ زانتھٕے نہٕ، ژٕ چھُکھ وَنان بہٕ چھُس مول، بہٕ کَرَتھ قۄربان، بہٕ نَے زانتھٕے نہٕ۔ ہتا آز أزِکۍ اولاد تِمَن مالٮ۪ن کَرِ وفا، یِمو مالیو خوٗن۔ وصی اکھ کوٚر تہٕ پٲلِکھ پنٕنۍ اولاد۔ تِمو وقتس منٛز ونان پننٮ۪ن مالٮ۪ن أسۍ زانو نہٕ۔ مگر اسماعیل علیہ السلام چھُ تٔمِس مٲلِس پٮ۪ٹھ کران بھروسہٕ۔ اسماعیل علیہ السلام چھُ تٔمِس مٲلِس کران وفا برابر۔ تٔمِس مٲلِس کران امتحانس منٛز مدد۔ یُس امتحان دیُن چھُ شبِ کائنات۔ بابا، ژٕ وَن تھم بہٕ چھُسے مول، مےٚ چھُکھ منظوٗر۔ مےٚ مونمَکھ ژٕ پنُن مول، مگر وۄنۍ کر جلدی سۄ کٲم، ییٚمیُک حُکم رۄبن کوٚرمُت۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھائے کس نے اسماعیل کو آدابِ درندگی۔ دٔپِو اگر تۄہہِ نظر ؤنِو، نظر ٲسٕس نظر ابراہیم علیہ السلام، نظر تہِ ٲسٕس ضروٗر، کیٛازِ ٲسٕس نظر تہِ ٲسٕس ابراہیم علیہ السلام، کیٛازِ بوٚڑ بارٕ بُزرگ اوس اَمہِ ساتہٕ ابراہیم علیہ السلام، ییٚمِس پیغمبر سٕنٛز نظر آسہِ، سُہ اولاد آسہِ۔ دوٚیِم، یا کہ مکتب کی کرامت تھی، مکتبس منٛز کتھ مکتبس منٛز اوسُن پوٚرمُت، أمۍ اوس اَمہِ ساتہٕ سُے مکتب وُچھمُت، سۄ گٔے ماجہِ ہٕنٛز کۄچھ۔ اکھ ٲس یہِ نظرِ ہٕنٛز تہِ کرامت، اکھ ٲس یہِ نظرِ ہٕنٛز تہِ تاثیٖر، یۄس نظر کٔرمٕژ ٲسٕس ابراہیم علیہ السلام۔ بیٚیہِ اوس مکتبُک تہِ اثر، یُس مکتب أمِس کَمہِ طرفہٕ میوٗلمُت اوس۔ ماجہِ ہٕنٛز کھۄنی چھِ گۄڈٕنیُک تربیت دِوان اولادس۔ اگر موج آسہِ نا، ماجہِ وٕچھِ، ماجہِ ہٕنٛدی تربیت چھِ وقتٕکۍ اولیاء۔ سلطان، ییٚمہِ ساتہٕ سلطان الہند خواجہ اجمیری علیہ رحمہ، ییٚمہِ ساتہٕ اَکہِ دۄہ خۄش خرم آو، دعوت تبلیغ کرنہٕ، خۄش خرم آو۔ ماجہِ ووٚنُس، میانہِ گوٚبرٕ، ژٕ کیٛازِ چھُکھ خۄش؟ آز چھُکھ سٮ۪ٹھاہ خۄش، کیٛاہ وَنَے؟ تَتھ جاو لَچھو لَچھو۔ دوٚپنَس، وجہ؟ دوٚپنَس، تَوَے چھُکھ خۄش، تَوَے خۄش۔ تَوَے چھُکھ خۄش، تَوَے خۄش۔ دوٚپنَس، نہ، گۄڈٕنیُک کریڈٹ چھُ مےٚ۔ ماجہِ چانہِ۔ کیٛازِ، کیٛازِ، کیٛازِ؟ ہتا، تِم ٲسۍ پانہٕ تہِ زانان۔ وضاحت ٲس کرٕنۍ۔ کیٛازِ چھُ گۄڈٕنیُک کریڈٹ ماجہِ میلان؟ موجی، کیٛازِ چھُ؟ دوٚپنَس، بہٕ گٔیَس سکوٗل۔ مےٚ چھُ وۄنۍ زانٛہہ تہِ شیٖٹ دیُتمُتُے۔ یۄس موج برداشت کرِ پننِس اولادس، بے وضو شیٖٹ، بے وضو شیٖٹ۔ برداشت کرِ؟ سۄ موج کرِ برداشت؟ ہا؟ سُہ موج کرِ برداشت؟ ہُتٮ۪ن چیٖرِ کٲنٛسہِ ہُنٛد ہوٚت، ہوٚت۔ تَمہِ پتہٕ بنایہِ پننِس اولادس مکان۔ تَمہِ پتہٕ بنایہِ پننِس اولادس مکان۔ دَپہِ، وَلہٕ، میون اولاد چھُ وٕنکیٚنَس، أمۍ سٕنٛز لایف، بیٚیِس نہٕ مےٚ ہُتُے تہِ چھُ۔ بیٚیِس پٮ۪ٹھ، بیٚیِس سٕنٛدِس عیالس خشن، خشن، زہر، زہر، پننِس زندگی گژھِ۔ پتہٕ کیٛاہ؟ گۄڈٕنیتھ چھُ میلان یی، گۄڈٕنیتھٕے چھُ یہِ اولاد یی، اَمے مۄکھٕ پننِس مٲلِس، بہٕ چھُس تی آسان۔ وٕچھو میٲنۍ کتھ چھِ تران؟ بہٕ چھُس تِمن اولادن سپورٹ کران۔ ہر کٲنٛسہِ پنٕنٮ۪ن پنٕنٮ۪ن حقوٗقن مُتعلِق سوال کران۔ مٲلۍ اگر غلط کوٚرمُت آسہِ اولاد سٕنٛدِ باپتھ، مٲلِس چھُ تَمیُک جواب۔ اولادس چھُنہٕ وُتھُر بنُن۔ اگر اولاد وُتھُر بنہِ، اَتھ آسہِ مٲلۍ حق منٛز جواب دیُتمُت۔ اگر اولاد وُتھُر بنہِ، أمِس چھُ پنٕنٮ۪ن حقوٗقن مُتعلِق جواب۔ بہٕ چھُس تِمن سپورٹ کران۔ وٕنکیٚن گژھان، اَمیُک وجہ کیٛاہ چھُ؟ نافرمان اولاد بنان کیٛاہ چھُ؟ اَمیُک خطا چھُ پننِس سماجس۔ پانس یِم حرام، یِم حرام کران۔ کیٛاہ، تُہُنٛد عیال کَتہِ بَنہِ؟ تُہُنٛد اَتہِ عیالس کَتہِ بَنہِ؟ باقٕے اللہ تعالیٰ دِیِن ؤنِتھ، ؤنِتھ کرنُک توفیٖق۔ یہِ قۄربٲنی ہیٚچھناوان کیٛاہ چھِ؟ قدمس قدمس پٮ۪ٹھ چھِ أسۍ درس دِوان قۄربان۔ قدمس قدمس پٮ۪ٹھ چھِ یہِ اَسہِ سُہ درس دِوان۔ اگر أسۍ واقعی سمجھو، یہِ قۄربان چھُ کیٛاہ؟ یہِ قۄربان گوٚو کیٛاہ؟ اَسہِ چھُ یُتُے یوت۔ اَسہِ کوٚر جانور، جانور، أسۍ چھِ تھکان، ہے، اَسہِ کوٚر موٗش قۄربان۔ ہے، موٗش ہا کیٛاہ قۄربان؟ داند ہا کوٚر قۄربان، کوینٹل، کوینٹل۔ ہاں؟ ہاں؟ أسۍ چھِ أتھۍ سۭتۍ ظٲہِر گژھان۔ اَمیُک قۄربان کوٚر درس کیٛاہ؟ درس کیٛاہ؟ درس کیٛاہ؟ اگر واقعی واقعی تیٚلہِ آسہٕ ہا نہٕ پتہٕ باقین ٹایمن آسان تیٚلہِ سانہِ مسجد خٲلی۔ نمازو نِش آسان سانہِ مسجد خٲلی تیٚلہِ۔ کیٛازِ گۄڈٕنیُک درس چھُ اَسہِ یِہوٚے میلان، صلاتی، خدایا، بے شک نماز تہِ چھِ چانہِ قربان، قربان، وعدٕ کر، وعدٕ کر۔ مگر کُس کر، کُس کر، کُس کر؟ سُہ داند، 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 أمِس چھُ گاو، گاو، گاو۔ أمِس چھُ کَٹھ، کَٹھ قربان۔ سُہ کَٹھ، سُہ بوٗلۍ لٔگۍ، بوٗلۍ لٔگۍ۔ أمِس چھُ بوٗلۍ لٔگۍ، یہِ کَٹھ، یہِ کَٹھ۔ اَمی یوت کوٚر قربان، فیس بُکَس یِوان دِنہٕ۔ پانَس، پانَس کَٹھَس سۭتۍ فوٹو، فوٹو، فوٹو۔ یُتُے یوت چھُ اَسہِ باقٕے مقصد چھُ اَسہِ۔ اگر ییٚتہِ یژھان چھُ، ژٕ چھُکھ فخر سان وَنان، تٔمِس کَٹَس سۭتۍ اوس، تٔمِس کَٹَس سۭتۍ، تٔمِس گاوِ سۭتۍ یا تٔمِس دانٛدَس سۭتۍ چھُکھ پانَس فوٹو تُلان، ییٚمہِ ساتہٕ قۄربان چھِ کران۔ فخر سان وَنان، ژٕ بَن تیُتھ، قیامت دۄہ گژھِ چانہِ خٲطرٕ یِہوٚے سوٲرۍ آسٕنۍ۔ گژھِ تیُتھ عظیٖم۔ تَمہِ دۄہ اگر یہِ آسہِ، یہِ چھے فخر۔ تہٕ دعا کَرو خۄدایَس، خۄدایا، اَسہِ چھے نہٕ حقیٖقی قۄربان والُن کینٛہہ۔ أسۍ چھِ یِوان کران یِہوٚے دُنیاہَس ہاونہٕ خٲطرٕ قۄربان۔ مگر خۄدایا، أسۍ چھِ معصوٗم۔ اَسہِ چھَنہٕ پَتہٕے حقیٖقت کیٛاہ۔ خۄدایا، اَسہِ کر ژٕ حقیٖقی قۄربان ہٕنٛدۍ ثواب عطا۔ یا اللہ، اَسہِ دِ حقیٖقی قۄربان کرنُک توفیٖق۔ اَسہِ دِ تِم قۄربان کرنُک توفیٖق، یِم قۄربان ژٕ پسنٛد۔ خۄدایا، سٲنۍ قۄربان کرٕنۍ کر قبوٗل۔ تِہنٛزٕے قۄربٲنی یی نصیٖب، یِہنٛدۍ قۄربان کرٕنۍ ژےٚ وُنیُک تام قبوٗل۔ خۄدایا، تِہنٛدی قۄربٲنی یی نصیٖب۔ آز کر سٲنۍ قۄربان کرٕنۍ قبوٗل۔ یا اللہ، اَسہِ تھاو سانہِ نماز قبوٗل۔ یا اللہ، اَسہِ تھاو سانہِ معموٗلِ عمل قبوٗل۔ یا اللہ، اَسہِ تھاو سانہِ اعمالِ صالح قبوٗل۔ یا اللہ، یِم بٮ۪مار تِمن شفا۔ حاضر بٮ۪مارن شفا۔ ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر بخت بیدار۔ عیال وارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن لاچارن کر پنٕنۍ یٲری۔ تنگ دستن کر پنٕنۍ یٲری۔ تنگ دستن کر مساعدت عطا۔ یا اللہ، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننہِ آزمٲیشو نِش نجات۔ یا اللہ، یِم سٲنۍ اموات ارواح ییٚمہِ عالمہٕ درٛامٕتۍ تِمن کر مغفرت۔ حاضر ارواحن کر مغفرت۔ یِم گامہٕ کٮ۪ن ارواحن کر مغفرت۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔